समस्या हुई थी, कुछ ना नाल मौत करने से था कि वो ये समस्या और नाल मौत करो अगर अत कह लाजिम समझे जरूरी समझे सुन्नत समझे और ईज दो वन अगर ना नाल मौत करो तेल इंसान यूत यूत तेल हेको मना कर लेकिन अगर सोच सात तरीके पर कह समस्या जरूरी समझे अत कह और तम पे अचानक समस्या नफर नौ नाल मौत हर्ज نہ مسافس حرج تو نہ بیے کھانا چیز حرج بلکہ اگر اچانک سمجھا تب گو بہتر نالمو تہ کر سلام تہ کر تو مسافر جو تیوت بوڑھ مسئلہ کہ یم سیس خامہ کئی مسئلہ سنو حکومت کھڑا کر شرم چھت واریہ زیادہ گنجائش صرف ضروری سمجھو کیا غلط کام مستحب عمل کان جائز عمل ضروری سمجھو یہ شریعت منع کر لیکن اگر یوجول کرو تو ان چیز اتن کا حرج بن جا بے جگہ وان گو گرس مز گرس مز پرس نماز ہاں مسلس گرس مز نماز پروا کن کی وجہ کی پو سوال گو عزور کن بغیر عزور اگر عزور تیل گنجائش اگر عزور گنجائش مثلاً تکلیف مسجد سے ہیکان یت کی یا حالات مسجد ہیکان یت کی تو تاسے شرم گنجائش تکیاز حضرت نبی پاک صلی اللہ علیہ وسلم پہ اکہ دو گوری پیٹ وسط سوال پیٹ وسط حضور علیہ السلام درائے قریب رات گھر گھر نبر تم تمام نماز پڑھے کت مز گھر مطلب عزر ہیکو گھر لیکن بغیر عزر گھن کھانا انسان گھر پلن کی سہ حدیث کرو یاد نبی پاک صلی اللہ علیہ وسلم فرمو ارشاد جماعت نماز عیز اہم حضور وچ کہ لوگ نماز جماعت شریف نماز مز شرکت کران کی فرمو میون دل سے یسان بہ پرنا مان اور پتہ ونا کنسہ کرے امامت اور کیسن لڑکن دما بہ حکم تمہن جنگل زون اور پتہ دما بہ تمہن گھر نار یم زن عزر بغیر گھر پران تو اس لیے وعید آمد سخت بغیر عزر گھس نہ گھر پڑھ نماز ہاں اگر عزر آس عزر دیو شریعت اجازت تس کا پریشانی ہاں دپا کرسی پہ پروا نماز کن کہ یہ میں حج گرومت کس کرسی پہ کیا پہ نماز سوال یہ عزر چھسا کن بغیر عزر جائز کی عزر اگر چھس عزر فیصلہ کس کر عزر فیصلہ کر ڈاکٹر صاحب یہ عالم نش آن عالم ون یہ معذور کن کہین آج ڈاکٹر صاحب فیصلہ کر مجھے کمر ڈسک پہ کرسی پہ نماز مجھے حکم پر کرسی نماز یہ فیصلہ کر ڈاکٹر صاحب ڈاکٹر صاحب ون تھی یوت ث جگ زین ات کن ٹو بی زین ات کن یہ سانک ڈاکٹر ون پہ نماز پہ کت کن بیم فیصلہ کس کر یہ نفر تو انو عالم سہ پہ کتنے دلیل عالم پرسنہ بغیر گھن کرسی پہ نماز پڑھ اور عجیب کت نبر نژن سرس کرسی بغیر مسجد مجھے یہاں بہت کرسی پہ وازوان بہن گھنٹہ جانا پارن کت جائے اور کرسی یہ مسجد میں ات گئی کرسی آ پچس نش گھن کھڑا گھنٹہ واد بیکری مز بیکری نش گھن عید کھڑا گھنٹہ واد گیس رٹنے خطر گھن گھنٹہ واتن کھڑا تک جائے گھن عزر کی صرف کت جائے یم یم کرسی پہ نماز پران تم کر پن پان پیش کنس عالم سہ وچھ ان عزر کن اگر عزر چھ تو دیکھ اجازت اگر چھ تین دیکھ اجازت ڈاکٹر سندس وننس پہ ہوں کرسی پہ نماز پڑھ مثلاً اگر کنس و ڈاکٹر صبح سا ہیک سجدہ کرت اس ونس مکر سج پتھر بہت کر اشار سات نماز ڈاکٹر ونس سنس ہیکن کھڑا روزت کہین اس ونس بے پتھر اور اشار سر پر کیا نماز ڈاکٹر ونس سہ ہیک اطیات پڑھ اطیات من بہت کی اس ونس سہ ہیک زنگ ورت بہت ہیک نماز ڈاکٹر ونس سنس ہیک زنگ ورت کی اس ونس بہ ات کن ات کن بشیر صاحب بہت ات کن بہت ات کن پڑھ نماز لیکن کر یہ فیصلہ کس عالم یہ گھن ڈاکٹر سب فیصلہ کرن اور یہ تو یوزن کرسی پہ یہاں کٹ پہ کرسی پہ ہمس تہ پہ سوچ بہت اخ عبادت ادا کر یہ عبادت گھس نا میری ضائع گھنے حضرت نبی پاک صلی اللہ علیہ وسلم ورمو تھی حضور اسلام پہ گری پہ وسط حضور اسلام رود رتس گھر تم ٹھ گھر نماز پران کرسی تمہن دن بنیام یہ بنیا نظر کرسی کہین تم دس کرسی بنیام حضور اسلام پر پتھر نماز لیکن کرسی پہ پورن نماز اس لیے امن تہ پہ سوچ بہت اخ عبادت کر میری عبادت گھس نا کن رنگ متاثر گھنے کہین یہ کان رسم ادا کریں یہ عبادت یہ گھس شو تہ گھنے اور تمہ پہ گھر رب العالمین برن قبول تہ کیا جمعہ کے دو اذان اور ان کے بیچ واز نصیحت سنت سے ثابت ہے اور کچھ حضرات کا اعتراض یہ بدعت ہے غلط بخاری میں دونوں لکھت
گۄڈنِچ بانٛگ تہِ تہٕ کُس بانٛگ تہِ دوٚیِم بانٛگ. البتہ گۄڈنِچ بانٛگ ٲس نہٕ حضرت نبی پاک سٕنٛدِس زمانَس منٛز کِہیٖنۍ تہِ نہٕ، یہِ کٔر جٲری حضرت عثمانِ غنی رضی اللہ تعالیٰ اور پوٗرٕ اُمتَن کٔر یہِ قبوٗل، پوٗرٕ اُمتَن کٔر یہِ تَوَے بَنے یہِ تہِ سُنت. اور میٲنۍ پیغمبر صلی اللہ علیہ وسلم چھُ اِرشاد فرمود علیکم بِسُنَّتِی وَسُنَّتِ خُلَفَاءِ الرَّاشِدِین، تُہۍ رٔٹِو میٲنۍ سُنت اور بیٚیہِ رٔٹِو خُلَفاءِ راشِدیٖنٕنۍ سُنت. اور اِمام بُخارین لیوٚکھ اَتھ پٮ۪ٹھ، یہِ سُہ بَنیو اُمتُک اکھ دستوٗر اکھ، اُمتَن کوٚر اِتفاق اَتھ، یَتھ پٮ۪ٹھ اُمت اِتفاق پَرِ سُے چھُ بَنان سُنت، اَتھ خِلاف یُس زَن کَرِ سُہ بَنہِ بِتھ. سُہ بَنہِ کیاہ؟ اس لیے دۄنوَے بانٛگ یِن پَرنہٕ اور منٛزباگ ہٮ۪کو أسۍ واز تہِ پٔرِتھ، حرٕج چھِنہٕ کِہیٖنۍ تہِ نہٕ. تِکیازِ کینٛہہ صاحب صٲب ٲسۍ گۄڈنِچ بانٛگہِ پَتہٕ واز پَران، تَتھ اوس خاص بہٕ حضرت سیدنا ابوٗ ہُریرا رضی اللہ تعالیٰ عنہ، یُس کٲم صاحب صٲب ٲسۍ کَران تَتھ ہٮ۪کو نہٕ أسۍ بِدعت تہٕ غلط ؤنِتھ کینٛہہ. محدثین حضرات نے جو اصول حدیث بنایا مثلاً صحیح حدیث ہونے کے لیے 500 وغیرہ، یہ شرائط کِنۍ بُنیاد کیٛاہ کیٛاہ، اِن کا ماخذ بھی قرآن و سُنت ہے؟ یہِ چھُ اَکھ تیُتھ مسلہٕ، ییٚتہِ کَتھ گژھِ زیٖٹھ تشریٖقَس، یہِ کَتھ گژھِ صحیح حدیٖث چھِ گژھان تیٚلہِ ییٚلہِ 5 شرط آسان، کیٛاہ آسان؟ یِم 5 شرطہٕ چھِ قرآن حدیٖث سۭتی ثٲبِت، لیکِن عام اِنسانَس چھِنہٕ لَگان پَتہ کِہیٖنۍ تہِ نہٕ، یہِ چھِ عٲلمَسٕے آسان پَتہ، محدثیٖنَس پَتہ، عام اِنسانَس چھِ پٮ۪وان ژھۄپ کٔرِتھ کیٛاہ کَرٕنۍ تقلیٖد. عام اِنسان کیٛاہ پٮ۪وان چھِ تقلیٖد، یہِ مطلب گوٚو یُس زَن کانٛہہ بوٚڑ عٲلِم کانٛہہ فٲصلہٕ کَرِ تَس آسہِ پٔتۍ کِنۍ کانٛہہ دٔلیٖل موٗجوٗد، اگر نہٕ ژےٚ تہِ مےٚ ٲس تٔمِچ دٔلیٖل پَتہ کینٛہہ، أسۍ کَرو پَنٕنۍ جہالتُک اعتراف، یہِ وَنو نہٕ کہِ تٔمِس چھِ دٔلیٖل موٗجوٗد. محدثیٖن چھِ وَنان صحیح حدیٖث کٔژ شرطہٕ چھِ؟ 5، اور یِمو کَریوم 5 حدیٖث قرآن سۭتی ثٲبِت، حدیٖث سۭتی ثٲبِت، لیکِن یِم لَگَن اَسہِ ژےٚ تہِ مےٚ اَتھِ، یِم کَس لَگَن اَتھِ؟ عٲلمَس سۭتۍ لَگہِ اَسہِ، تِمَن چھِ پَنٕنۍ کٲم کَرٕنۍ، تُہۍ چھِ وَنان اِجتِہاد، اَسہِ چھِ پٮ۪وان تِہٕنٛز کَتھ وَنٕنۍ، أتھۍ کیٛاہ چھِ وَنان تقلیٖد. یِتھَے کَنۍ ابوٗ حنیٖفہ وَنہِ کانٛہہ اَسہِ مَسلہٕ، اَسہِ چھِ سُہ مَسلہٕ مانُن، ژٕ وَنان مےٚ چھِنہٕ لَگان دٔلیٖل اَتھِ کینٛہہ، ژٕ وَن مےٚ لٔج نہٕ دٔلیٖل اَتھِ کینٛہہ، یِمو وَن ژٕ ابوٗ حنیٖفہ دٔلیٖل دٔلیٖل اَتھِ، تٔمِس تہِ چھِ اَسہِ اِنشاء اللہ دٔلیٖل موٗجوٗد. حضرت عمار ابن یاسر رضی اللہ تعالیٰ عنہ کِس جماعت نے قتل کیا؟ عمار ابن یاسر یُس زَن یہِ اوس جنٛگ گژھان حضرت علیس حضرت معاویہ رضی اللہ تعالیٰ عنہ دَپان درمیان، تَتھ منٛز آو حضرت عمار ابن یاسر شہیٖد کَرنہٕ، عمار آو کَرنہٕ. اَتھ بارَس منٛز ٲسۍ وَنان حضوٗرَن ٲس پیشَن گویی کٔرمٕژ عمار، عمار ژےٚ کٔری بٲغی بٲغی گرُپ کٔری ژےٚ کیٛاہ شہیٖد، وۄنۍ چھِ أڑۍ وَنان کھالان معاویَس، أڑۍ چھِ کھالان حضرت علیس. یاد تھٲیِو نہ گوٚو کوٚر حضرت علیَن شہیٖد اور نہ کوٚر کیٚنٛہہ حضرت معاویَن شہیٖد، یِمَن دۄنوَن منٛز ٲسۍ کیٚنٛہہ نالایِک جماعت گٔمٕژ جمع، فسٲدی گرُپ جمع، اور تِموے کوٚر کیٛاہ حضرت عمار شہیٖد، تاکہِ مُسلمان گژھِ زیادٕ بیٚیہِ نِفاق، تاکہِ مُسلمان گژھِ زیادٕ اِختِلاف پٲدٕ. مُسلمانو کوٚر نہٕ یہِ چیٖز اَکھ کِہیٖنۍ تہِ نہٕ، احادیٖثَن منٛز چھِ موٗجوٗد اور محدثیٖن چھِ موٗجوٗد. وۄنۍ گوٚو یِژٕے ہن اللہ تعالیٰ بہتر گوٚو باوضوٗ آسٕنۍ، کیٛاہ گژھِ آسُن بہتر، کیٛاہ گوٚو آسُن باوضوٗ آسُن، تِکیٛازِ أسۍ چھِ عبادت کَران، کیٛاہ چھِ کَران، بہتر گوٚو کیٛاہ کَرُن باوضوٗ آسُن، تِکیٛازِ یہِ چھِ اَکھ أسۍ بٔڑ عبادت کَران، یہِ گژھِ کَتھ حالَس منٛز ادا گژھٕنۍ، وضوٗ کِس حالَس منٛز ادا کَرٕنۍ، ضروٗری چھُنہٕ وضوٗ کیٚنٛہہ لیکِن اَدب چھُ کیٛاہ باوضوٗ بہتر گوٚو سُے غسل دی یُس زَن ہمدرد آسہِ، کیٛاہ آسہِ ہمدرد آسہِ، یۄس ہمدردی آسہِ، خٲر کٔہی آسہِ، پرٛٮ۪تھ کانٛہہ گژھِ نہٕ زارٕ بنٛد زنٛگ سُنن کِہیٖنۍ تہِ، بیٚیہِ دیٖندار، بیٚیہِ گژھِ نیک آسُن، کیٛاہ کَرِ خۄدا نہ خاصا کَر أمِس کانٛہہ ٲب اوس تَتھ تھاوو پردٕ، ٲبُک اٮ۪ڈوَٹایز کَرو نہٕ، اللہ تعالیٰ دِیِن مےٚ تہِ سۄ تہِ ہم بیٚیہِ، کیٛاہ ٹوپی کہِ بغٲر نماز جایز ہا، یَزار بغٲر تہِ چھِ جٲیِز، ٹوپہِ بغٲر کیٛاہ چھِ یَزار کیٛاہ یَزار حِساب چھی نہٕ ثٲبِت کیٚنٛہہ، بہٕ کیٛاہ ییٚلہِ یَزار بغٲر تہِ ٹوپہِ بغٲر تہِ گژھِ نماز، لیکِن یِتھ کٔنۍ یَزار بغٲر نماز پَرٕنۍ چھِ گژھان کیٛاہ خِلاف سُنت گژھان چھِ، یِتھَے کَنۍ چھِ ٹوپہِ بغٲر کیٛاہ گژھان خِلاف سُہ ٹوپہِ تھٲیِو، ٹوپے یہِ ٲس نہٕ کیٚنٛہہ گرِ کہِ وۄنۍ پَزِ اَتھ ترٛوپہِ پٮ۪ٹھ اَسہِ دَستار تہِ کَڑُن، یہِ شاخ أسۍ ہا رۄبَس برونٛہہ کَنہِ کھڑا گژھان، کیٛاہ گژھان چھِ رۄبَس برونٛہہ کَنہِ، رۄبَس برونٛہہ کَنہِ شوبہِ سُے لِباس یُس زَن رۄبُ العالمی مُقرر، پُلسہٕ وول چھُ آسان بَچہِ پٮ۪ٹھ بِہِتھ گاڑٮ۪ن رَٹان، اگر سُہ عام لِباس لاگہِ تٔمِس مانہِ، تٔمِس کُس لاگہِ وردی لاگٕنۍ، یہِ ڈاکٹرس چھِ آسان ہَسپَتالَس منٛز تٔمِس چھِ اٮ۪پرَن بغٲر دِنہٕ سا پَکنہٕ، تٔمِس دِنہٕ تَکہٕ، تٔمِس چھِ اٮ۪پرَن پہچانٕے، یِتھَے کَنۍ پُلسہٕ والٮ۪ن چھِ پَنٕنۍ لِباس، ہُمَن چھِ الگ لِباس، مُسلمانَن چھِ رۄبَن تِمَن خۄدایَس برونٛہہ کَنہِ الگ لِباس، اور تَتھ منٛز گوٚو ہیٚرِ پٮ۪ٹھَے کیٛاہ تھاوو اِنشاء اللہ،
ٹوٗر ییٚلہِ ٹوٗپۍ بغٲر فرشتہٕ وَنان کوٗتاہ ژٕ کوٚت تَپالہِ وردی بغٲر یِوان ژٕ نیر کیٛاہ نٮ۪بر وَن فرشتہٕ سٕنٛدِس کٔڑِتھ ٹوٗپۍ لٲگِو اور کوٗشِش کٔرِو ٹوپہِ پٮ۪ٹھ کیٛاہ کَرو أسۍ دستار تہِ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ اَمنُن توفیٖق وَ آخر دعوانا